السلام علیکم بچو، آز چھِ أسۍ ہومورک سوال نمبر پوٗنٛژِم کران۔ خالی جگہوں مناسب الفاظ سے پُر کیجیے۔ آلودہ، ضروری، مادہ، پیڑ پودے۔ ہوا ہماری زندگی کے لیے ڈیش ڈیش ہے۔ ہوا ہماری زندگی کے لیے ضروری ہے۔ اتھ لیکھزیو ضروری۔ ڈیش ڈیش ہوا کو صاف رکھتے ہیں۔ اتھ یی پیڑ پودے، پیڑ پودے ہوا کو صاف رکھتے ہیں۔ اتھ گوٚو دوٚیمِس پیڑ پودے۔ ترٛیٚیِم، ہوا ایک ڈیش ڈیش ہے۔ اتھ گوٚو ہوا ایک مادہ ہے۔ اتھ لیکھِو مادہ۔ ژوٗرِم، دعائیں سے ہوا ڈیش ڈیش ہوتی ہیں۔ یہِ دعائیں چھِ، اتھ گوٚو لیکھُن دعائیں سے ہوا آلودہ ہوتی ہیں۔ اتھ گوٚو آلودہ لیکھُن۔ گۄڈٕنِکِس گوٚو ضروٗری، دوٚیمِس گوٚو پیڑ پودے، ترٛیٚیِم گوٚو مادہ، ژوٗرِم گوٚو آلودہ۔ وۄنۍ چھِ أسۍ سمجھان سوال نمبر شیٚیِم، نوٹ بُک میں یہ الفاظ لکھیے۔ یُس اَسہِ نوٹ بُک پٮ۪ٹھ چھِ یہِ الفاظ، تھاوو یِتھَے کٔنۍ۔ یہِ چھِ وَنان سوال نمبر 6، صفت وہ کلمہ ہے جو کسی کی اچھائی یا برائی ظاہر کرے۔ مثلاً، احمد کی کتاب اچھی ہے، گلاب خوبصورت ہیں، تختی کالا رنگ ہے، ندیم کا رنگ گورا ہے، راستے میں کوڑا ڈالنے بری عادت ہے۔ وٕچھ سا، دَپان، یِم چھِ اَسہِ صفت اَمِکۍ گارٕنۍ۔ یہِ گوٚو یہِ ظٲہِر کَرُن، وہ کلمہ ہے جو کسی کی اچھائی یا برائی ظاہر کرے۔ دَپان، کٲنٛسہِ ہٕنٛز اچھٲیی یا بُرٲیی چھِ کَرٕنۍ ظٲہِر۔ مثلاً، احمد کی کتاب اچھی ہے۔ یُس یہِ احمد کی کتاب اچھی ہے، اچھائی گوٚو اَمیُک صفت۔ اَسہِ چھِ بَناوٕنۍ صفت۔ أمۍ سٕنٛدۍ صفت کیٛاہ چھِ؟ گلاب خوبصورت ہے۔ یُس یہِ گلاب خوبصورت ہے، یہِ گوٚو اَمیُک صفت۔ تختی کالا رنگ ہے، گوٚو کالا گوٚو صفت۔ ندیم کا رنگ گورا ہے، گورا تہِ گوٚو صفت۔ راستے میں کوڑا ڈالنا بری عادت ہے، یہِ بُری چھُ، یہِ گوٚو صفت۔ وۄنۍ چھِ اَسہِ اَمیُک، پَتہٕ چھِ اَسہِ لیوٗکھمُت اچھی، یہِ گوٚو صفت، اَمیُک کوٚڑ اَسہِ الگ، اچھی، خوبصورت، کالا، گورا، بری صفات ہیں۔ یِم چھِ صفت اَمِکۍ، کَمِکۍ؟ یِمَن ہٕنٛدۍ چیٖزَن، یِم لیکھِتھ چھِ اَسہِ، گلاب خوبصورت ہے یا یِمَن منٛز چھِ اَسہِ کارٕنۍ یِم صفت، یِم صفت کٔڑۍ اَسہِ الگ، أسۍ ہٮ۪کو یِتھ کٔنۍ تہِ لیکھِتھ۔ وۄنۍ چھِ اَسہِ اَمیُک بیٛاکھ، ان جملوں میں سے اسمائی صفت تلاش کیجیے۔ یِم جایہِ چھِو تُہۍ وٕچھان، ان جملوں میں سے اسمائی صفت تلاش کیجیے۔ سیب سرخ ہیں، بلی چالاک ہے، کوا کالا ہے، بچے کمزور ہیں، دودھ میٹھا ہے۔ یِمن منٛز چھِ اَسہِ کَڑٕنۍ الگ الگ یِم۔ مےٚ چھِ یَتھ ٹِک دیُتمُت، تۄہہِ چھُ یِتھَے کٔنٮ۪تھ کَڑٕنۍ یِم۔ سُرخ، یہِ گوٚو اَمیُک صفات۔ تہٕ چالاک یا کالا، کمزور، میٹھا، یِم چھِ اَسہِ یِتھ کٔنۍ کَڑٕنۍ۔ وۄنۍ چھُ تھوٚومُت مےٚ یِتھ کٔنۍ لیکھِتھ، سیب سرخ ہیں۔ یہِ سُرخ کوٚڑ اَسہِ الگ۔ گۄڈٕنٮ۪تھ چھِ أسۍ بَناوُن جملہٕ، پَتہٕ بَناوو أسۍ اسمائی صفت۔ سیب سرخ ہیں، گوٚو سُرخ چھُ صفت، اسماءِ صفت۔ یہِ صفت، یہِ کوٚڑ مےٚ ییٚمہِ جایہِ الگ۔ یِتھَے کٔنۍ بلی چالاک ہے، گوٚو چالاک، ہاں، بلی چھِ چالاک، گوٚو چالاک لیکھو الگ ییٚمہِ جایَن، کوٚڑ اَسہِ ییٚمہِ جایہِ اسماءِ صفت۔ کوا کالا ہے، وۄنۍ کیٛاہ یی اَتھ؟ کالا، کالا گوٚو صفت۔ بچے کمزور ہیں، بچے کمزور، کمزور کوٚڑ اَسہِ، ییٚمہِ جایہِ چھِ نیران کمزور۔ دودھ میٹھا ہے، دودھ چھُ میوٗٹھ۔ میٹھا گوٚو ییٚمہِ جایہِ لیکھُن الگ۔ یِم آیہِ اسماءِ صفتن منٛز، گوٚو صفت۔ یِتھَے کٔنۍ لیکھزیو۔ چلو، یہِ گٔے لیسن آز کمپلیٖٹ تہٕ بِہِو رۄبَس حوالہٕ۔